توٚملَس کیٛاہ چھِ وَنان؟ توٚملَس گوٚو وَنُن رنٛگ جِناب۔ رنٛگ۔ بِلکُل جِناب۔ بَتَس؟ بَتَس گوٚو وَنُن زیب۔ وازپوٗرِس منٛز چھِ اَسہِ یِہوٚے زبان چَلان۔ یہِ لَگہِ گۄشتابَس؟ گۄشتابَس گوٚو وَنُن ٹھَس، ٹھَسَس پٮ۪ٹھ گوٚو کَرُن بَس۔ یِمَن کیٛاہ چھِ وَنان بانَن؟ بانہٕ وَنان تَمٕنۍ۔ آزکل چھُ خانٛدرَن کھُنٛدرَن ہُنٛد سیٖزن چلان تہٕ کٲشُر خانٛدرُک ناو بوٗزتھٕے چھُ ٲسَس آب اَنَن وول وازوان یاد پٮ۪وان۔ یِنہٕ والٮ۪ن 3 مِنٹَن منٛز دِمو أسۍ تۄہہِ کٲشرِ وازوانٕچ سۄ زان، یۄس نہٕ تۄہہِ آز تانٮ۪تھ بوٗزمٕژ آسہِ کینٛہہ تہِ۔ ہاں، یہِ وَنو ضروٗر، اگر یہِ ویٖڈیو پسنٛد یی، اَتھ پٮ۪ٹھ کٔرۍزیو لایِک، کمنٹ تہٕ شیئر۔ وازوان چھُ سنسکرت لفظ واجہِ منٛز درٛامُت، ییٚمیُک معنی رنن وول چھُ۔ دپان بڈشاہ سٕنٛدِس سرکٲرۍ لنگرس منٛز چھُ سمرقندۍ وازٕ اوسمُت، ییٚمِس آشپز ونان چھِ ٲسمٕتۍ۔ وازوان یتھ وُرِ پٮ۪ٹھ تیار چھُ یِوان کرنہٕ، تتھ أنٛدۍ پٔکۍ وہراونہٕ آمتِس داتھرِس چھِ وُرِ بل ونان۔ وازوان چھُ سانہِ تہذیٖب و تمدنُک حصہٕ تہٕ اَوٕ مۄکھٕ گوٚو نہٕ کٲشُر گیسٹ کنٹرول تہٕ باقٕے سماج سُدھار کمیٹیو باوجوٗد تہِ اتھ وازوانس منٛز کمی کرنس پٮ۪ٹھ زانٛہہ تہِ آمادٕ۔ وازوانس منٛز تیار گژھن واجنٮ۪ن ضیافتن چھُ زیادٕ تر فارسی ناوٕے تہٕ وُنکٮ۪س تہِ چھُ فارسی یس منٛز أکِس وازس آشپاز ونان۔ وازوانُک کُس سیُن چھُ تۄہہِ زیادٕ پہمتھ پسنٛد؟ تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ۔ کٲشرِس وازوانس سۭتۍ سۭتۍ چھُ جموں کشمیرس منٛز بٹہٕ وازوان تہِ رٲیِج، مگر اتھ بٹہٕ وازوانس چھُنہٕ تیوٗت خرچہٕ گژھان کینٛہہ، یوٗتاہ یتھ کٲشرِس وازوانس پٮ۪ٹھ خرچہٕ چھُ گژھان۔ بٹہٕ وازوانس منٛز چھُ کیلہٕ تہٕ ژوٚک ژروَن، تبخ ماز تہٕ مژھِ گنٛڈ، روغن جوش تہٕ پھٔلۍ یکھٕنۍ خاص طور پر بناونہٕ یِوان۔ کٲشُر وازوان تیار کرنہٕ خٲطرٕ گژھِ اکھ مٲہِر وستہٕ کار آسُن، تہٕ وٕنکیٚس چھُ اسہِ سۭتۍ اکھ وستہٕ کارٕے، یِمن سۭتۍ أسۍ کتھ کرو تمہِ زبٲنۍ ہٕنٛز، یۄس زن اتھ وازٕ کارس منٛز ورتاونہٕ چھےٚ یِوان، تہٕ یہِ چھےٚ عام لُکن ہٕنٛدِ باپتھ وُنِس تام اکھ کوڈِڈ لینٛگویجی، اکھ سِرٕے۔ تہٕ آز زانو أسۍ امے وازٕ زبٲنۍ منٛز کینٛہہ لفظ وستہٕ کار عبداللطیف ملک صٲبس نِش۔ شروٗعات وازٕ سۭتۍ۔ وازس کیٛاہ چھِ ونان؟ وازس ونان کۄلُر۔ سالرٮ۪ن؟ سالرٮ۪ن ونان مُسن وٲلۍ آے۔ اچھا۔ مُسن وٲلۍ آے۔ مُسن وٲلۍ کیٛاہ گوٚو؟ گوٚو کھٮ۪نہٕ وٲلۍ آے۔ کٲشِر پٲٹھۍ مُسُن چھِ ونان کھٮ۪نس۔ یِم وازس نفری چھِ، یِمن چھِ ونان زنٛگل۔ اچھا، ییٚمہِ ساتہٕ شروٗع چھُ گژھان وازوان، تتھ کیٛاہ چھِ ونان؟ وُرٕ زالنس ہا، وُرٕ زالنس۔ اتھ چھِ ونان لچہِ واٹھ ہسا خٔریٖدارس۔ اوکے۔ توٚملس کیٛاہ چھِ ونان؟ توٚملس گوٚو وَنُن رنٛگ جِناب۔ رنٛگ۔ بِلکُل جِناب۔ بتس؟ بتس گوٚو وَنُن زیبہٕ۔ اگر بتہٕ خراب گژھِ؟ بِلکُل۔ تتھ کیٛاہ ونو؟ تتھ گوٚو وَنُن زیبہٕ ہا گٔے تاہہِ وۄستا۔ اوکے۔ بِلکُل۔ رس؟ رسس گوٚو وَنُن مۄٹھ۔ تبکھ ماز؟ تبکھ ماز گوٚو وَنُن جِناب عٲلی تایہِ۔ تایہِ۔ بِلکُل۔ کبابس؟ کبابس گوٚو وَنُن اَشگنٛڈ۔ تہٕ رِستس؟ رِستس گوٚو وَنُن چَو۔ یہِ چھُ وازٕ پوٗر، کٲشِر پٲٹھۍ یہِ چھُ پرٛانہِ پٮ۪ٹھَے وازٕ پوٗر۔ وازٕ پوٗرِس منٛز چھِ اَسہِ یِہوٚے زبان چَلان، وازٕ پورِ پٮ۪ٹھٕ ٹُو بُہرِ کٔدل تامَتھ، سراف کٔدل، اَتھ منٛز چھِ یِہوٚے اَکٕے زبان۔ اچھا، روغن جوشس؟ روغن جوش چھِ وَنان، روغن جوشٕے وَنو، ریزٕ وَنو۔ اچھا، مرژٕوانٛگن کۄرمَس؟ تَتھ چھِ وَنان لال جوش۔ شرٛاکن؟ شرٛاکن ژِکنہِ۔ کۄکرس؟ کۄکرس وَنان دُزُنٛگ۔ دیگہِ؟ دیگہِ وَنان تَمٕنۍ۔ بازن؟ یِمن کیٛاہ چھِ وَنان بانن؟ بانہٕ وَنان تَمٕنۍ۔ رِستس؟ رِستس چھِ وَنان چَو۔ کبابس؟ کبابس وَنان اَشگنٛڈ۔ یہِ لَگہِ گۄشتابس؟ گۄشتابس گوٚو وَنُن ٹھَس، ٹھَسَس پٮ۪ٹھ گوٚو کَرُن بَس۔ کٲشِر زان۔ یہِ اوس اَمیُک أزیُک ایپیسوڈ۔ وۄمید چھِ کران تۄہہِ آسہِ پسنٛد آمُت۔